نمازِ عید الاضحیٰ پرنُک طریقہٕ۔ حال حالٕے چھُ تُہنٛدِس خدمتس اندر 2-2.5 رٮ۪تھ برونٛٹھ مےٚ عرض کوٚرمُت، مگر بہتر تہٕ افضل چھُ بیٚیہِ کرو أسۍ سُہ بھولا ہوا سبق یاد۔ اولن یتھ عیٖز اندر نمازِ خٲطرٕ نہ چھِ یِوان بانگ پرنہٕ تہٕ نہ چھُ یِوان تکبیر پرنہٕ۔ بیٛاکھ خصوٗصیت، سلام پھِرنہٕ پتہٕ چھُ یِوان خطبہٕ پرنہٕ۔ ییٚمہِ نمازِ ہُنٛد بہتریٖن طریٖقہٕ چھُ احنافن نزدیٖک، گۄڈٕ ییٚلہِ أسۍ کھڑا گژھو، کرو أسۍ نیت۔ نیت چھِ ونان دِل کِس ارادس۔ البتہ اگر پتہٕ یِم الفاظ أسۍ زبٲنۍ سۭتۍ تہِ دۄہراوو، علماہو چھُ دوٚپمُت، یہِ چھُ مستحب، رُت طریٖقہٕ۔ بہٕ ہسا چھُس نمازِ عید الاضحیٰ چن دۄن رکعتن ہٕنٛز نیت کران، یِم مےٚ پٮ۪ٹھ وٲجِب چھِ۔ روے چھُم قبلس کُن۔ اقتدا چھُس امام صٲبس پٔتۍ کِنۍ کران، زٲیِد شیٚیو تکبیرو سان۔ امہِ پتہٕ یی گۄڈٕ پرنہٕ تکبیر تحریمہ، اللہ اکبر، اتھٕ تُلٕنۍ برابر، امہِ پتہٕ گنڈٕنۍ اتھٕ تہٕ پرُن ثنا، یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان نمازِ ہٕنٛز کُنٛز۔ پتہٕ سپدِ بیٚیہِ اللہ اکبر، اتھٕ تراوٕنۍ بۄن کُن۔ اللہ اکبر، اتھٕ تراوٕنۍ بۄن کُن۔ اللہ اکبر، ترٛیٚیمِس تکبیرس پٮ۪ٹھ اتٮ۪ن اتھٕ گنڈٕنۍ۔ امہِ پتہٕ سپدِ تعوذ، تسمیہ، سورہ فاتحہ تہٕ ضمِ سورہ تلاوت۔ تہٕ گۄڈٕنِچ رکعت گژھِ مکمل۔ دوٚیمہِ رکعت چھُ یِوان گۄڈٕنیتھٕے سورہ فاتحہ تہٕ ضمِ سورہ پرنہٕ۔ امہِ پتہٕ چھِ اَسہِ بیٚیہِ زٲیِد حض تکبیرات پرٕنۍ۔ اتٮ۪ن چھُنہٕ ڈایریکٹ رکوعس وسُن کینٛہہ۔ اللہ اکبر، کنن تام نِنۍ اتھٕ یلہٕ تراوٕنۍ۔ اللہ اکبر، کنن تام اتھٕ یلہٕ تراوٕنۍ۔ اللہ اکبر، کنن تام اتھٕ یلہٕ تراوٕنۍ۔ تہٕ ژوٗرمِس پٮ۪ٹھ اللہ اکبر، ڈایریکٹ وسُن پتہٕ رکوعس۔ نمازِ زٕ رکعت گژھن یِتھ پٲٹھۍ کمپلیٖٹ۔ بہٕ کرٕ بیٚیہِ یہِ اکہِ لٹہِ رِپیٖٹ، یتھ منٛز چھِ واریاہ اَسہِ یِم زن اردو سمجھن وٲلۍ چھِ، یِم چھِ موزوٗر پیش ییٚتہِ باقٕے ریاستو پٮ۪ٹھ یور آمٕتۍ، یِہنٛدِ خٲطرٕ تہِ کرٕ بہٕ عرض۔ سب سے پہلے ہم نے اس نماز کے لیے نیت کرنی ہے۔ نیت کہتے ہیں دل کے ارادے کو۔ ہم آئے ہیں اپنے گھروں سے نماز عید الاضحیٰ کی دو رکعتیں ادا کرنے کے لیے، لیکن علماء نے فرمایا کہ اگر زبان سے بھی کہا جائے تو بہتر ہے۔ میں نیت کرتا ہوں عید الاضحیٰ کی واجب دو رکعت نماز کی، زائد از چھ تکبیرات کے ساتھ۔ اقتدا کرتا ہوں امام کے پیچھے، منہ میرا کعبہ شریف کی طرف ہے۔ سب سے پہلے اس کے بعد تکبیر تحریمہ کیا جائے گا۔ کانوں تک ہاتھ لینا ہے اور ناف کے نیچے احناف کے طریقے پر ہاتھ باندھنے ہیں، ثنا پڑھنا ہے۔ اس کے بعد اور زائد از تکبیرات بیچ میں ہمیں پڑھنے ہیں۔ اللہ اکبر، کانوں تک ہاتھ لے جائیے گا اور ہاتھوں کو چھوڑنا ہے۔ دوسری بار بھی اللہ اکبر، ہاتھوں کو پھر چھوڑنا ہے۔ اللہ اکبر، تیسری بار ہاتھوں کو یہاں ناف کے نیچے باندھنا ہے۔ اس کے بعد تعوذ، تسمیہ، سورہ فاتحہ اور ضم سور تلاوت کیا جائے گا۔ رکوع، سجود، پہلی رکعت مکمل۔ اس کے بعد جب دوسری رکعت شروع ہو جائے گی تو اس میں سب سے پہلے سورہ فاتحہ اور ضم سور تلاوت کیا جائے گا۔ اس کے بعد جب اللہ اکبر کہا جائے گا، ڈائریکٹ رکوع میں نہیں جانا ہے، کچھ دیر کے لیے قیام کی حالت میں رکنا ہے، کیونکہ زائد از کچھ تکبیرات ہمیں پڑھنی ہے۔ اللہ اکبر، کانوں تک ہاتھ لے جانا ہے اور چھوڑنا ہے۔ اللہ اکبر دوسری بار، اللہ اکبر تیسری بار، چوتھے تکبیر پر ڈائریکٹ رکوع میں جانا ہے۔ تو اس طرح عید الاضحیٰ کی دو رکعتیں ادا ہو جائیں گی۔ اس کے بعد عربی خطبہ پڑھنا ہے، دو خطبے پڑھنے ہیں۔ اکثر میں نے دیکھا ہے، اگر سب سے پہلے کوئی اٹھتا ہے تو وہ جو باہر کے یہاں ریاستوں کے لوگ رہتے ہیں، میں نے اکثر دیکھا ہے پچھلے برسوں میں بھی، وہ سلام کے بعد ہی کھڑے ہو جاتے۔ آپ لوگوں کو قربانی تو کرنی نہیں ہے، لہذا بیٹھیے گا۔ کچھ علماء نے لکھا ہے خطبہ سننا سنت ہے، لیکن کچھ نے کہا کہ سننا واجب ہے، یعنی ضروری ہے، اگر نہیں سنا تو نماز میں بھی کراہت آ سکتی ہے۔ کیونکہ ہماری آنکھیں نہیں دیکھتی ہے، ہمارے کان نہیں سنتے ہیں، چاہے ہمیں عربی سمجھ آئے یا نہ آئے۔ علماء نے لکھا ہے، جب یہ خطبہ پڑھا جاتا ہے تو اللہ تعالیٰ کی طرف سے رحمت اور مغفرت برستی ہے۔ رحمت اور مغفرت کے فرشتے ہمارے سروں پر سایہ کیے ہوئے ہوتے ہیں، لہذا اس رحمت سے ہمیں بھاگنا نہیں چاہیے، اس مغفرت سے ہمیں بھاگنا نہیں چاہیے۔ 5 منٹ کا مسئلہ ہے، 7 منٹ کا مسئلہ ہے، لہذا نماز کے بعد اپنی اپنی جگہ آرام سے بیٹھیے گا۔ ہم خطبہ پڑھیں گے اختصاراً کے ساتھ۔ خطبے کے بعد الحمدللہ آپ سب اپنے اپنے گھروں کو جائیں گے۔ یِمن یِمن قربٲنی آسہِ تہٕ تِمن کٔرِن اللہ تعالیٰ قبول۔ صلوات اللہ تعالیٰ و ملائکتہ و انبیائہ و رسولہ و حملۃ عرشہ و جمیع خلقہ علی سیدنا محمد و آلہ و اصحابہ علیہ السلام و رحمۃ۔ یا نبی سلام علیک، یا رسول سلام علیک۔ لول سانٕے پٔرِو یا حبیب صلوات اللہ علیک، صلوات۔ اے عشق مصطفیٰ ہمدم، مےٚ ژٕے بنکھ نابومُت، یہِ رازدارن مےٚ تہِ سۄے کتھا ونکھ نا۔ یا نبی سلام یا رسول علیک یا حبیب صلوات علیک صلوات۔ ییٚمہِ رنگہٕ رنگوتھ ژےٚ روٗمی جامی عطار نظامی، سُے رنگ چھُ لامثٲلی، تٔتھۍ منٛز مےٚ تہِ رنگکھ نا۔ یا نبی۔ صلوات عليك، صلوات۔ مشتاق گاش وندی ہی اے کاش، میٲنِس روزک لگہِ نو وتش امارس یارس، سۭتی ونکھ نا یا نبی، سلام علیک یا رسول، سلام علیک یا حبیب، سلام علیک، صلی اللہ علیک، صلوات۔ صلوات اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلام۔ مدینہ کہِ لال وند ہاے لال یِکھ، دمایت وُچھتھ سونُے حال یِکھ نا۔ اللہ صلی علیک یا رسول اللہ، وسلام۔ قدم در دیدٕ تھاوُم چشم وتھراے، مےٚ گوٚمُت سیٖنہٕ چھُم گِربال یِکھ نا۔ اللہ صلی علیک یا رسول اللہ، وسلام علیک۔ تبسم چانہِ گٹہٕ ژجہِ کایناتس، یہِ پھٔٹمٕژ ناو لاگُن بال یِکھ نا۔ اللہ صلی علیک یا رسول اللہ، وسلام۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين.